نہ چھُس بہٕ کٲنٛسہِ تنقید کرنہِ آمُت، نہ چھُس بہٕ کٲنٛسہِ تنقیٖد کرنہِ آمُت، نہ چھُس بہٕ کٲنٛسہِ تزلیٖل کرنہِ آمُت، نہ چھُس بہٕ کٲنٛسہِ تحقیٖر کرنہِ آمُت، نہ چھُس بہٕ کٲنٛسہِ سۭتۍ مُقابل کرنہِ آمُت، نہ چھُس بہٕ کانٛہہ ہارناونہِ آمُت، نہ چھُس بہٕ کٲنٛسہِ ڈومِنٹ کرنہِ آمُت پنُن پان، بہٕ چھُس آمُت پنُن پان بچاونہِ، بیٚیہِ پنٕنۍ بٲے بچاونہِ آز نارِ، بس یِہوے چھُ مقصد. اسہِ پوٚرُے نہٕ، أسۍ روٗدۍ جٲہِل. اختلافُک وجہ چھُ جہالت. یتھ اُمتس یۄس گۄڈنِچ وحی گٔے نٲزِل، سۄ گٔے نہٕ نٮ۪ماز پٔرِو، سۄ گٔے نہٕ روزٕ تھٲیِو، سۄ گٔے نہٕ زکات دِیِو، سۄ گٔے نہٕ حج کٔرِو، سۄ گٔے اقرا بِسمِ ربِّکَ الَّذِی، پَڑھیے اس عظیم ہستی کے نام مبارک سے جس نے آپ کو پیدا فرمایا. تُہۍ زٲنِہُن گۄڈٕ پنُن کرِییٹر اور کرِییٹر آف دِ یوٗنیٖوٲرٕس اور اس معبود برحق کی معرفت اس شخصیت کو حاصل ہوگی جس کا مزاج اور جس کا وجود پڑھنے اور پڑھانے میں مصروف ہو، سیکھنے اور سکھانے میں محو ہو، جس نے پڑھنے سے گریز کیا، جس نے سیکھنے سے گریز کیا، اس کو اس دنیا میں بھی ذلت اور خار اپنے آپ کو دیکھنا پڑے گا اور آخرت میں بھی ان کو اللہ کے حضور کامیابی حاصل نہیں ہوگی. کل آپ کو اور مجھے قبر میں جواب دینا ہے. پگہ چھُ قبرِ منٛز دیُن جواب. کٔژ سوال چھِ، کٔژ سوال ؤنِو حظ، کٔژ سوال؟ ترٛےٚ سوال. کٔژ سوال؟ مگر ژور سوال چھِ. کٔژ سوال چھِ؟ مولوی صٲب دلیل ابن ماجہ کِتاب سُننا، ابن ماجہ کِتاب. قبرِ منٛز کَرٮ۪کھ مےٚ دفن، ژےٚ کَرنی دفن، دفن کٔرِتھ نیرو واپس پنُن پنُن گرٕ. کانٛہہ ووٚتھ تہٕ مٲلۍ سٕنٛدۍ بدل قبرِ، ماجہِ ہِنٛدۍ بدل وۄتھا کوٗر، نیٚچوٗ ووٚتھا پِتر سٕنٛدۍ بدل ووٚتھا باپتھر، ژٕ تہٕ بہٕ وَسوا کٲنٛسہِ ہِنٛدۍ بدل؟ نہ. اتہِ گژھن سوال، یِمن سوالن دی جواب آنٛگیُک مُسلمان انشاء اللہ، ویٖریُک نٲنۍلُک مٔٹۍ پورِیُک مُسلمان. ییٚلہِ یہِ جواب دی، تِم ترٛےٚ سوال چھو تۄہہِ پتہٕے، بہٕ وَنہٕ اکوے سوال. ییٚلہِ أمۍ ترٛٮ۪ن سوالن دیُت جواب، أمِس کَرن ژوٗرِم سوال. کٔژِم سوال؟ فَیَقُولَانِ لَهُ، زٕ فرشتہٕ آسن، اَتہِ چھُ سیگے تَسنِیہ، فَیَقُولَانِ لَهُ، أمِس جواب دِنہٕ وٲلِس کَرن سوال یِم زٕ فرشتہٕ، وَمَا یُدْرِیکَ، ژےٚ کَتہِ پتہ یِمن سوالن ہُنٛد جواب، ژےٚ کَتہِ چھا پتہ یِمن سوالن ہُنٛد جواب؟ کٲشِر پٲٹھۍ گٔے، ییٚتہِ گٔے کۄم کۄم طوطہٕ کٔلۍ، ییٚتہِ گٔے کۄم کۄم، ژےٚ کِتھ پٲٹھۍ پوٗرٕے جواب؟ یہِ کیاہ وَنہِ؟ یہِ وَنہِ قَرَأْتُ کِتَابَ اللَّهِ فَآمَنْتُ بِهِ وَصَدَّقْتُ، مےٚ کیاہ دِ فورِہن جواب؟ بہٕ اوسُس دُنیاہَس اَندر قۄرانہِ پاک پَرن وول، قۄرانہِ پاکَس پٮ۪ٹھ ایٖمان تھاوَن وول، قۄرانہِ مجیٖد کٮ۪ن احکاماتن تصدیٖق کَرَن وول. کَتھ چھُ فِکرِ تَران؟ ییٚمۍ دُنیاہَس منٛز آسہِ قۄرانہِ پاک پوٚرمُت، قبرِ ہِنٛدٮ۪ن سوالَن دِیَس جواب دِنُک توفیٖق پَروَردِگار. ییٚمۍ نہٕ پوٚرمُت آسہِ قۄرانہِ پاک، أمِس تہِ کَرن یِمَے ترٛےٚ سوال. یہِ وَنہِ پرٛٮ۪تھ کُنہِ سوالَس اَکوے جواب، ہا ہا لا اَدری، ہا ہا لا اَدری، ہا ہا لا اَدری، ہاے افسوٗس، مےٚ چھَنہٕ پَتہٕے مَن رَبُّکَ، مےٚ چھَنہٕ پَتہٕے وَمَن نَبِیُّکَ، مےٚ چھَنہٕ پَتہٕے وَمَا دیٖنُکَ. دۄشوٕنی آسن نہ ترٛے ترٛے سوال، أمِس پھوری نہٕ جواب. یہِ وَنہِ پرٛٮ۪تھ کُنہِ سوالَس، ہاے افسوٗس، مےٚ چھَنہٕ خبرٕے، مےٚ چھَنہٕ پَتہٕے. أمِس وَنن فِرِشتہٕ واپَس،
دمیت سکتی پوریس قبریدن سوالن جواب لا دریت و لا تلیت نشد چه هشمت نشد پرمت چه شد بحث کرمت چه شد انگیس اندر صرف وان پینڈ سباجمت چشک تمو خوسمت صرف چوان چشک اسمت اکسک غیبت کران چشک اسمت اکسک تنقید کران چشی صرف گمت دنیا سوار چشت صرف زیونمت میونمت طولمت خرچومت چشی ن قرآن پاک پرنک میولمت توفیق در دربار حضرت اللہ